گوبرا یاد تھزِ اگر چانہِ زندگی مز مول موج اخ یا دشوے واتن بجرس اگر اخ یا دشوے واتن بجرس ژٕ کیٛاہ کرکھ فلا تقل لهما اف بجرس اندر چھ رب دپان تیٚلہِ چھِ چٲنۍ نماز قبول تیٚلہِ چھُ چون اجتماع قبول تیٚلہِ چھُ چون ریش تھاوُن قبول تیٚلہِ چھُ چون گۄڈٕ ہیوٚن یادار تھاوُن قبول تیٚلہِ چھُ چون درس قرآنس بِہُن قبول تیٚلہِ چھُ چون درس حدیثس بِہُن قبول فلا تقل لهما اف ییٚلہِ نہٕ مٲلِس ماجہِ بٕجرس منٛز کیٛاہ ونکھ اف تہِ اف کیٛاہ گوٚو اف کیا گو اتھ زن کرو شرح اف کیا گو اف گو ام کروڑ آلو اے مشتاق آمدہ اے فاروق آمدہ اے منظور آمدہ اے فاطمہ اے کلثوم ژےٚ یور جواب ژےٚ دوٚپتس ابا کیا اگر آلوس اندر گو ہنا تیدر علماء دپن اشک ہوں اگر جواب دنس من تیدر کرت یہ گو افس خلاف چون عمل گسن رائی گا کرن پروردگار چون عمل گسن زائی کرن ذات پاک حضرت اللہ فلو تقل لهما اف ولا تنہرهما یل آلو آسی کرن یل بلاون آسی یتن ژٕ جڑکہ آسک دیون یل تمس برونٹ کن آسک نیرن پنس پانس آسک گلن دیون دپان آسک مے چھُنہٕ مول موج ویژن کینٛہہ اگر گلن دژت مٲلِس ماجہِ تھی پکن پکن آلوس جواب دیون دیون اچھی کھوہ چون 40 ؤری عمل گوٚژھ نہٕ امہِ جڑک دنہٕ سۭتۍ ضایع کرُن اللہ اکبر فلا تنہرهما وقل لهما قولا كريما یل کلام کرک مٲلِس ماجہِ برونٛہہ کنہِ سُہ گژھِ آسُن شریفانہ کلام تتھ منٛز گژھِ آسُن اخلاق تتھ منٛز گژھِ آسُن شفقت تتھ منٛز گژھِ آسُن ادب تتھ منٛز گژھِ آسُن احترام تتھ منٛز گژھِ آسُن خیر تتھ منٛز گژھِ آسٕنۍ بنٲے